السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ گۄڈٕنیتھٕے تُہُنٛد واریاہ زیادٕ شُکریہ، کیونکہِ راتھ کھالے مےٚ اَکھ ویٖڈیو یُس أکِس یتیٖم کورِ ہُنٛد، یُس یہِ ٲس دَپان کہِ میون اِنصاف کٔرِو سا، میون اِنصاف کٔرِو سا، کیونکہِ مےٚ چھُ واریاہ زیادٕ ظُلم یِوان کرنہٕ، یُس میون یہِ ہسبنٛڈ چھُ، یہِ چھُ مےٚ واریاہ زیادٕ ظُلم کران۔ یَتھ لُکو واریاہ زیادٕ سپورٹ کوٚر، یُس یہِ ویٖڈیو اوس، یہِ واتنوو یِمو واریاہ برونٛٹھ، چاہے میون ویٖڈیو یا چاہے یُس باقٕے چینل ٲس، واریاہ چینل اوس یہِ ویٖڈیو کھولمُت، تِمن کوٚرُکھ سپورٹ، یہِ ویٖڈیو ووت برونٛٹھ کُن۔ یُتھُے پُلسہٕ والیو یہِ ویٖڈیو وُچھ، تِمو کوٚر جلدی اَتھ پٮ۪ٹھ کاروٲیی، تِمو نی جلدی اَتھ پٮ۪ٹھ ایکشن۔ تہٕ یُس یہِ اُہُنٛد ہسبنٛڈ اوس، سُہ آو راتھ کیُتھُے گِرفتار کرنہٕ۔ آز بچیو اَسہِ اکھ یتیٖم کوٗر، یُس دَپان ٲس، بہٕ کرٕ خۄدکٔشی، کیونکہِ پُلسہٕ والٮ۪ن ہُنٛد تہِ آمُت واریاہ زیادٕ شُکریہ، کیونکہِ تِمن نیوٗ جلدی اَتھ پٮ۪ٹھ کاروٲیی کٔرِتھ تہٕ تِمن نیوٗ یہِ گِرفتار کٔرِتھ۔ فی الحال ہٮ۪کو نہٕ أسۍ وَن سایڈ گٔژھِتھ کینٛہہ، کیٛاہ پتہ أمِس کورِ تہِ ما آسہِ کانٛہہ خطا، ییٖتِس کالس نہٕ وۄنۍ پُلسہٕ وٲلۍ کانٛہہ رپورٹ دِن برونٛٹھ کُن، ییٖتِس کالس نہٕ یِم وَنن، یِم کَرن پننہِ حساب پوٗچھ تاچھ کہِ کٕہٕنٛز غلطی چھِ تہٕ کٕہٕنٛز چھَنہٕ غلطی۔ اَتھ منٛز چھُ تُہُنٛد واریاہ زیادٕ شُکریہ۔ اگر تُہۍ یِتھَے کٔنۍ روٗزِو سپورٹ کران، مےٚ چھُنہٕ باسان اگر کانٛہہ تہِ پتہٕ کوٗر آسہِ، چاہے کانٛہہ تہِ لڑکہٕ آسہِ، ییٚمِس سۭتۍ یِم کامہِ آسن یِوان انجام، ییٚمِس سۭتۍ ظُلم آسہِ یِوان گژھنہٕ یا بیٚیہِ کینٛہہ، مےٚ چھُنہٕ باسان سُہ کیٛاہ کرِ خۄدکٔشی، اگر تُہۍ یِتھَے کٔنۍ کٔرِو پرٛٮ۪تھ کٲنٛسہِ سپورٹ۔ دوستو، بیٚیہِ کرو أسۍ بیٚیہِ أکِس ویٖڈیوَس مُتعلِق کَتھ، یُس واریاہ زیادٕ فنی چھُ، سُہ چھُ یہِ کہِ مےٚ ؤنۍزیو مگر کومنٹ باکسَس منٛز ضروٗری کہِ تۄہہِ سۭتۍ چھا یِم واقعہ آمُت پیش کِنہٕ نہٕ۔ چلو ترٛٲیِو یَتھ ویٖڈیوَس پٮ۪ٹھ نظر۔ ژےٚ کیٛازِ چھُے نہٕ آز بیٚیہِ یاد؟ ییٚلہِ نہٕ مےٚ یادٕے چھُنہٕ گژھان۔ کیٛازِ چھُنہٕ یاد گژھان؟ یُتھُے بہٕ پَنُن چٮ۪وان چٮ۪وان، سیل، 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 واٹر پلیٹ، چمچہٕ، گِلاس، چونٛچہٕ، 5 مِنٹ بعد چھِ گژھان، یُتھُے بہٕ بیٚیہِ چھُس ہٮ۪وان پَرُن، اَتہِ چھِ یِوان سبزے، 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 گَنٛڈٕ، ٲلوٕ، مُجہِ، ہاکھ، ٹماٹر، ٹماٹر۔ مےٚ چھُ کَلہٕ پھُٹمُت، کَلہٕ۔ 5 مِنٹ چھِ گژھان، یُتھُے بہٕ بیٚیہِ چھُس ہٮ۪وان پَرُن، اَتہِ چھِ یِوان کُرسی، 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 پنجاب کی کُرسی۔ ژٕ کیٛاہ چھُکھ آسان؟ ییٚلہِ یہِ شہرٕکۍ شُرۍ چھِ کران موجِس کَمپٕلین۔ اَسہِ گامکٮ۪ن چھِ ہِشی کَتھا۔ اَسہِ دِ مول آٹوٗ ہٮ۪تھ مےٚ یا سومو ہٮ۪تھ مےٚ کٕنو سبزی۔ بہٕ کَرٕ کِتاب بنٛد تہٕ بہٕ گژھٕ کیٛاہ ٲلوٕ کٕننہِ۔ دوستو، مےٚ چھُ اُمید تۄہہِ آسہِ ویٖڈیو پسنٛد آمُت۔ اگر ویٖڈیو پسنٛد آسہِ آمُت، ویٖڈیوس کٔرِو لایک، کومنٹ، شیئر، بیٚیہِ کٔرِو چینل سبسکرایب۔ مِلو نٔیِس ویٖڈیوس منٛز، توٚتَس تام چھِ تۄہہِ سارنٕے خۄدا حافظ۔